السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کشمیری فوڈ چیلنج چھِ اَسہِ چینل۔ أسۍ چھِ اَتھ پٮ۪ٹھ کمپٹِشن ویٖڈیوز کھالان فوڈ کِس بارس منٛز۔ تہٕ آز چھِ اَسہِ چِل اینڈ گرِل گژھُن، کیٛازِکہِ آز چھِ اَسہِ تھوٚمُت کیک ژَٹنہٕ خٲطرٕ، کیٛازِکہِ سٲنِس یوٗٹیوٗب چینلہِ کشمیری فوڈ چیلنجس تَتھ گٔے مونٹایزیشن آن۔ یِتھ کٔنۍ زَن فیضان صٲب چھُ مےٚ سۭتۍ، کٲشِر مُسافِر، چھُ ڈرایو وٕنکیٚس گٲڑۍ کران۔ تہٕ چِل اینڈ گرِل چھِ نزدیٖکٕے اَسہِ، تہٕ أسۍ گژھو اور۔ آز ژَٹو أسۍ کیک۔ أسۍ وۄنۍ ہیٚتِن چِل اینڈ گرِل واتٕنۍ۔ یہِ گوٚو چِل اینڈ گرِل۔ آز وٲتۍ أسۍ بیٚیہِ چِل اینڈ گرِل۔ آز چھُ اَسہِ کیک ژَٹُن، کیٛازِکہِ سانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ گٔے مونٹایزیشن آن، تہٕ آز ژَٹو اِنشاءاللہ کیک۔ یور وٲتۍ أسۍ، سون ٹیٖم ژَٹہِ آز کیک۔ ماشاءاللہ، ماشاءاللہ۔ یِتھ کٔنۍ زَن بہٕ وِو اَکھ ہاو، کیمرا مین کَرِ مےٚ سۭتۍ فالو۔ قیصر صٲب، قیصر صٲب، بیٚیہِ بیٛاکھ سون بنٛدٕ اَکھ ناو۔ اویس صٲب، تہٕ أسۍ آے یوٚتنَس۔ اِنشاءاللہ أسۍ تھاوو تیٲری جٲری۔ اِنشاءاللہ، اِنشاءاللہ۔ یَتھ اَنٛدَس ژَٹو أسۍ کیک، کیٛازِکہِ مونٹایزیشن گٔے آن، تہٕ کیک چھُ اَسہِ بَنومُت راتھ۔ مُبارک، مُبارک جِناب۔ کیٛاہ، ہُہ کَتہِ چھِ بیٛاکھ؟ کیٛاہ؟ السلام علیکم۔ ٹھیٖک، اَصٕل۔ تام تھوٚو نا یہِ۔ مےٚ تھاو کَرو ژیٖرۍ۔ اَدٕ یہِ چھِ تھاوُن یہِ یَپٲرۍ اَلگُن۔ اَتھ تہِ چھِ واپَس۔ یِم کیٛازِ وَچمٕژ نَرِ؟ وِلاگ روزِ جٲری تہٕ وٕنہِ چھِ اَسہِ گژھُن کیک اَننہِ۔ تقریٖباً کَرو أسۍ یہِ 6 بَجہِ سٹارٹ، 6، 6:30 تہِ حظ۔ 6، 6:30، 7 بَجے تام کَرو أسۍ سٹارٹ۔ قیصر صٲب، یہِ چھُ وٕنکیٚس کمپٹِشن کران پھۄکھ کھالنَس منٛز۔ بیلوٗن یِتھ کٲٹھۍ زَن اَسہِ تیار چھِ کَرٕنۍ، کیٛازِکہِ آز چھِ اَسہِ تھاوُن ییٚتنَس، کیٛازِکہِ آز چھِ اَسہِ کیک ژَٹُن، مونٹایزیشن کیک۔ یِتھ کٲٹھۍ زَن یوٗٹیوٗب چینلہِ پٮ۪ٹھ اَسہِ مونٹایزیشن آن گٔے، وۄنۍ لاگَن اَسہِ ڈالر یِنۍ۔ بورٮ۪ن منٛز ڈالر۔ بورٮ۪ن منٛز ڈالر یِنۍ۔ یَپٲرۍ چھِ اَسہِ یِتھ کٲٹھۍ مدد دِوان اَکھ یِہُنٛدُے کُک اَکھ، بیٛاکھ کُک تہِ ییٚکیٛاہ، کٲشُر کُک۔ کٲشُر کُک۔ کشمیٖری شیف۔ طاہر صٲب، تُہۍ ما ؤنِو کینٛہہ؟ ہاں؟ بہٕ کیٛاہ وَنہٕ؟ کشمیری فوڈ چیلنج چھِ اَسہِ چینل، أسۍ چھِ اَتھ پٮ۪ٹھ کمپٹِشن ویٖڈیوز تھاوان، ایٖٹِنٛگ کمپٹِشن ویٖڈیوز، تہٕ آز آے أسۍ چِل اینڈ گرِل۔ تہٕ کیٛازِکہِ سٹارٹ کوٚر اَسہِ ییٚتے چِل اینڈ گرِل، یُتھُے أسۍ سٹارٹَس یور آے، اَسہِ ووٚن ییٚتہِ کِس آنرَس، دوٚپُس، أسۍ ہٮ۪کوا ییٚتنَس، اِجازت چھا تُہُنٛد، أسۍ ہٮ۪کوا ییٚتنَس ویٖڈیو بَنٲیِتھ؟ یِمو کوٚر نہٕ کانٛہہ روک ٹوک، یِمو دوٚپ، کینٛہہ چھُ پَرواے، یہِ ہوٹل تُہٕنٛدِ خٲطرٕ یَلہٕ۔ تہٕ اَسہِ بَنوو سٹارٹ، کوٚر اَسہِ ییٚتھی اَکھ سبسکرایبر پٮ۪ٹھ کوٚر اَسہِ سٹارٹ، تہٕ ماشاءاللہ وٕنکیٚس چھِ اَسہِ 1600-1700 وٲتۍ اَسہِ سبسکرایبر، تہٕ بیٚیہِ گٔے مونٹایزیشن تہِ آن۔ اُمید ٲس نہٕ مونٹایزیشن آن گژھنٕچ، کیٛازِکہِ پَتھ کُن تہِ وٲتۍ مےٚ واریاہ چینلہٕ چلاوان، مگر گرو گوٚو نہٕ مےٚ کانٛہہ چینل، گٔے نہٕ وٕنیُک تام گرو، کیٛازِکہِ تَتھ اوس کینٛہہ اِشوٗ یِوان۔ یِتھ کٲٹھۍ زَن اِشوٗ اوس یِوان، سُہ اوس یِوان زیادٕ ایڈسٮ۪نسَس منٛز اِشوٗ۔ مےٚ ٲسۍ واریاہ ایڈسٮ۪نس بَنٲومٕتۍ، یِتھ کٲٹھۍ زَن چھِ یوٗٹیوٗبٕچ پَنٕنۍ پالسی چھِ کہِ أکِس فردَس اَکوے ایڈسٮ۪نس، تہٕ تَمِچ ٲس کمزوری۔ تہٕ یَتھ بَنوو مےٚ اَکھ ایڈسٮ۪نس، سُہ بَنوو مےٚ فیضان طارق، یعنی کٲشُر مُسافِر سٕنٛدِ ناوَس پٮ۪ٹھ۔ تہٕ أسۍ چھِ تیٲری تھاوان یَپٲرۍ، تیٲری کران وٕنکیٚس، کیٛازِکہِ اَسہِ چھِ مونٹایزیشن آن گٔمٕژ تہٕ تَتھ خٲطرٕ تھوٚو اَسہِ آز کیک ژَٹُن، کیٛازِکہِ یہِ چھِ بِگ ایچیٖومٮ۪نٛٹ آسان ہر کٲنٛسہِ خٲطرٕ۔ چھِنہٕ آسان اَکہِ ٹایپہٕ کینٛہہ، وۄنۍ گوٚو یہِ اِنسان پیشَنٕس سان کٲم کَرِ تہٕ تیٚلہِ ہیٚکہِ اَتھ مُقامَس وٲتِتھ۔ تہٕ اِنشاءاللہ برونٛٹھ کُن تہِ چھِ واریاہ ٹایپٕکۍ ویٖڈیوز بَناوٕنۍ۔ قیصر صٲبَس گوٚو ییٚکیٛاہ گرم یَپٲرۍ۔ قیصر صٲب چھُ وَنان، قیصر صٲب چھُ وَنان، دَپان چھِ، بہٕ ہسا کَڑٕ نہ وٕنہِ کھٲلِم کٔژ تام پھَکھ مُستری بٔرِتھ۔ آنر چھُ وَنان، اگر چینل چھِ چٲنۍ، یہِ کیٛاہ تیٚلہِ کران، یہِ کیٛاہ کران، یہِ مولۍ، یہِ کیٛاہ کران اَتھ پٮ۪ٹھ؟ اَہَن حظ، آنر کَڑان پھۄکھ۔ آنر کَڑان پھۄکھ۔ کیمرا چھُنہ یہِ پانَے چلاوان۔ یِتھ کٲٹھۍ زَن کہِ ییٚتنَس تھاوو أسۍ، ییٚتنَس تھاوو أسۍ، کیٛاہ چھِ وَنان، یہِ لٲگِتھ یہِ۔ ہُہ۔ یہِ دوبارٕ کَتہِ؟ ییٚتٮ۪تھ نہ کَتہِ حظ؟ ییٚتٮ۪تھ چھِ اَسہِ اَکھ کٲم چلان، ؤرٕک چلان، سُہ گوٚو یہِ کہِ کشمیٖری فُڈ چیلنج چھِ چینل، أسۍ چھِ اَتھ پٮ۪ٹھ کامپِٹِشن ویٖڈیوز کھالان۔ یِتھ کٲٹھۍ زَن اَسہِ کشمیٖری فُڈ چیلنج یوٗٹیوٗب چینلہِ پٮ۪ٹھ اَسہِ مانٹایزیشن آن گٔے تہٕ تَتھ خٲطرٕ چھُ اَسہِ آز یہِ تھوٚمُت کیک ژَٹُن ییٚتنَس۔ تہٕ یاسر صٲب چھُ وٕنکیٚس بیلُن تیار، سَخ چھُ یہِ بَنان۔ بیلُن تیار کران۔ مُسافِر صٲب تہِ چھُ بیلُن وٕنکیٚس تیار کران۔ بیٛاکھ ییٚتہِ برادر کُک، یہِ تہِ چھُ وٕنکیٚس تیار کران پھل پُشُر، تہٕ بیٛاکھ یِہُنٛدُے برادر کُک، یہِ تہِ چھُ کران وٕنکیٚس تیار۔ ییٖتیٛاہ بیلُن کٔرۍ اَسہِ تیار، تہٕ بیٚیہِ چھِ پَتھر تہِ پیٚمٕتۍ أڑۍ، یِم چھِنہٕ أکسٕے جایہِ رُکان کینٛہہ، چھِ ژَلان۔ تہٕ بیٚیہِ کیٛاہ؟ کۭتیٛاہ پھل پُشُر گٔے اَسہِ تقریٖباً تیار؟ 30 ایبو۔ 30؟ آ، 30 چھِ مےٚ باسان ٹھیٖک۔ بیٚیہِ کِس نام؟ شاباش۔ Inauguration here is starting. یہِ چھِ لگان گنٛڈ کرنَس۔ کشمیٖری فُڈ چیلنج چھِ اَسہِ چینل۔ أسۍ چھِ اَتھ پٮ۪ٹھ ایٖٹِنٛگ کامپِٹِشن ویٖڈیوز کھالان۔ آز آے أسۍ چِلن گرِل، کیٛازِکہِ آز چھِ اَسہِ مانٹایزیشن آن گٔمٕژ کشمیٖری فُڈ چینلہِ پٮ۪ٹھ، تہٕ 1700 سبسکرایبر گٔے اَسہِ کمپلیٖٹ اَتھ پٮ۪ٹھ، تہٕ بیٚیہِ گوٚو واچ ٹایم یُس 4000 گنٹہٕ چھِ آسان، سُہ تہِ گوٚو کمپلیٖٹ۔ تہٕ یہِ ایچیٖومٮ۪نٛٹ فُلفِل گژھنہٕ پتہٕ تھوٚو اَسہِ اکھ، ییٚتنَس أسۍ وَنو پارٹی یی تَتھ۔ تہٕ کیٛازِکہِ کشمیٖری فُڈ چیلنجَس پٮ۪ٹھ کوٚر نہٕ اَسہِ وٕنیُک تام کانٛہہ سیلِبریٹ دۄہ، تہٕ آز کوٚر اَسہِ یہِ دۄہ، یہِ کوٚر اَسہِ چِلن گرِلسٕے منٛز۔ یِتھ کٔنۍ زَن کٲم چھِ جٲری، کٲشُر مُسافِر تہٕ بیٚیہِ بیٛاکھ یاسر صٲب، ٹیٖم مٮ۪مبر۔ 7 بجے کَرو أسۍ کیک ژَٹُن سٹاٹ، چِلن گرِل، آری باغ۔ یہِ کَڑِ اَسہِ سٹاٹ ییٚتھی گۄڈٕ چِلن گرِل۔ أسۍ آے یور سٹاٹَس تہٕ اَسہِ کوٚر ییٚتنَس ویٖڈیو سٹاٹ، چیلنجِنٛگ ویٖڈیو تھٲے اَسہِ۔ تہٕ یہِ ایچیٖومٮ۪نٛٹ فُلفِل کرنہٕ خٲطرٕ آے أسۍ یوٚتھُے۔ تہٕ یِتھ کٲٹھۍ زَن آنر چھِ طاہر مقبوٗل، چِلن گرِلُک آنر طاہر مقبوٗل اینڈ تٔمۍ سُنٛد برٛدر قیصر، مِسٹر قیصر۔ تہٕ أسۍ وٲتۍ یور، آسہِ اَسہِ ایچیٖومٮ۪نٛٹ فُلفِل کَرُن، کیک ژَٹُن۔ کیک چھُ اَسہِ آلریڈی ریڈی، سُہ گژھِ تقریٖباً 7 بجے لاگو أسۍ شُروٗعات کیکَس بسم اللہ کَرُن۔ تہٕ تۄہہِ ہاوو أسۍ کینٛہہ وِیوٗ یَپٲرۍ زَن تھٲے اَسہِ کینٛہہ بیلوٗن تۄہہِ خٲطرٕ، آلریڈی تۄہہِ خٲطرٕ، تہٕ بیٚیہِ خۄش کرنہٕ خٲطرٕ طاہر مقبوٗل، طاہر مقبوٗل خۄش کرنہٕ خٲطرٕ، تہٕ بیٚیہِ تُہۍ یِم وٕچھن وٲلۍ ویٖوٲرٕس خۄش کرنہٕ خٲطرٕ بیلوٗن کینٛہہ یَپٲرۍ تیار۔ تہٕ اگر تُہۍ یِیِو، تُہۍ ہیٚکِو جویِن کٔرِتھ۔ آ، یہِ چھُ تُہُنٛد محبت کہِ یہِ یوٚت مُقامَس وٲتۍ أسۍ، وٲتۍ نہٕ زیادٕ مُقامَس تہِ کینٛہہ، تہٕ وۄنۍ گوٚو یہِ تہِ گوٚو واریاہ کینٛہہ، کیٛازِکہِ $1، $2 گٔے جمع، سُہ گوٚو خبر کیٛاہ۔ ہاں؟ آ۔ تُہۍ روٗزِو یِتھَے کٲٹھۍ، تُہۍ روٗزِو یِتھَے کٲٹھۍ محبت کران۔ ہے، یہِ کیٛاہ وَنان یار؟ دَپان ژٕ وَن یِمَن، تُہۍ روٗزِو یِتھَے کٲٹھۍ پیار کران۔ اَہَن حظ، کیٛاہ؟ نہ حظ، ژٕ وَن تہٕ۔ ہے، کیٛاہ وَنان؟ یہِ چھُ ضروٗری ژےٚ وَنُن۔ ژٕ دِ کیمرا ییٚمِس، یَس نہٕ ییٚمِس۔ تُہۍ روٗزِو یِتھَے کٔنۍ سپوٹ۔ فِلحال درٛاے أسۍ کیک اَننہِ۔ کشمیٖری فُڈ چیلنج چھِ چینل، أسۍ چھِ اَتھ پٮ۪ٹھ ایٖٹِنٛگ کامپِٹِشن ویٖڈیوز کھالان۔ یِتھ کٔنۍ زَن أسۍ آز چِلن گرِل آے، آز چھِ اَسہِ یِتھ کٲٹھۍ سانہِ چینلہِ پٮ۪ٹھ مانٹایزیشن کمپلیٖٹ گٔے۔ مانٹایزیشن گٔے کمپلیٖٹ تہٕ وۄنۍ درٛاے أسۍ کیک اَننہِ، یُس اَسہِ راتھ آرڈر چھُ کیکَس دیُتمُت۔ ڈرٛایو چھُ وٕنکیٚس کران قیصر صٲب، یامین، کٲشُر مُسافِر یامین صٲب، بیٚیہِ بیٛاکھ برادر توصیف صٲب۔ تہٕ ٲری باغ پٮ۪ٹھ درٛاے أسۍ، یہِ چھُ کٔنۍ پوٗر گژھُن ارینا بیکرَس نِش۔ تَتہِ چھِ اَسہِ کیکَس آرڈر دیُتمُت۔ یِتھ کٲٹھۍ زَن کشمیٖری فُڈ چیلنج چینل چھِ اَسہِ چلان تہٕ اَتھ پٮ۪ٹھ چھِ أسۍ واریاہ ٹایپٕکۍ ویٖڈیوز اَنان، کامپِٹِشن ویٖڈیوز اَنان، ایٖٹِنٛگ کامپِٹِشن ویٖڈیوز۔ تہٕ آز درٛاے اَسہِ کیک ژَٹنہِ، چِلن گرِل چھِ اَسہِ تھوٚمُت یہِ اَتہِ، کیٛازِکہِ یہِ چھِ بِگ ایچیٖومٮ۪نٛٹ آسان چینلہِ خٲطرٕ۔ وۄنۍ یِن اَسہِ اورٕ لَم، یِن اَسہِ اورٕ وۄنۍ، مطلب یہِ، اَسہِ یِن وۄنۍ ڈالر یِن اورٕ وِو تھرٛوٗ، سُہ چھُو تۄہہِ پَیی تَمِچ۔ تہٕ وۄنۍ چھِ أسۍ ییٚکیٛاہ اُکُن پَکان، تُہۍ روٗزِو آز یہِ ویٖڈیو جٲری وٕچھان۔ کٲشُر مُسافِر چینلہِ پٮ۪ٹھ کھَسہِ۔ اَتھ پٮ۪ٹھ چھِ أسۍ واریاہ ٹایپٕکۍ وِلاگ ویٖڈیوز اَنان تہٕ تُہۍ ہیٚکِو جُڑِتھ اَتھ سۭتۍ۔ تہٕ بیٚیہِ ہیٚکِو کشمیٖری فُڈ چیلنج سۭتۍ تہِ جُڑِتھ، تَتھ پٮ۪ٹھ چھِ أسۍ کمپٹِشن ویٖڈیوز اَنان۔ اِن فیوٗچر تُہۍ ہیٚکِو آرام سان جُڑِتھ، فرٛی آف کاسٹ چھُ یہِ فُڈ دیُن، کانٛہہ پونٛسہٕ چھُنہٕ دیُن، بطور یہِ چھُ آسان فرٛی۔ تہٕ البتہ بیٚیہِ یُس فٔسٹ وِنر آسہِ، سُہ چھُ پرٛایز تہِ نِوان۔ کیسر صٲب، کیٛاہ ہیٚکِو تُہۍ ؤنِتھ ویٖوٲرسن؟ ژےٚ گٔے گردنی ہُکُن۔ کینٛہہ ؤنِو تُہۍ ویٖوٲرسن کینٛہہ؟ آ، ضروٗری۔ کیٛاہ؟ یِہِنٛدِ سپوٹ سۭتۍ چھِ أسۍ پَکان۔ آ، سُہ چھُ ضروٗری، سُہ چھُ گۄڈٕنیتھٕے بِگ تھِنٛگ کہِ یِم کَران سپوٹ، یِم وٕچھان چھِ، پَنُن ٹایم چھِ یِم لاگان، پَنُن ٹایم چھِ لاگان، تیٚلے وٲتۍ أسۍ یَتھ مُقامَس۔ وٕنکیٚن 2000 نزدیٖک ہیٚکہِ 2000 نزدیٖک، تہٕ بیٚیہِ گوٚو مانٹایزیشن تہِ گٔے آن۔ تہٕ وۄنۍ چھُ اُمید تھاوٕنۍ کہِ کینٛہہ رقم ہیٚکہِ جنریٹ گٔژھِتھ یوٗٹیوٗب تھرٛوٗ۔ چھا کِنہٕ نہ؟ کھووُر۔ کھووُر ہا، دوٚپمَے کھووُر۔ یا نا کھووُر۔ تِمو اور کَتہِ آسہِ تِمو اوٚنمُت؟ سُہ چھُ تھاوان، وَلہٕ پَکھ وۄنۍ، وۄنۍ وَنوس گۄڈٕ۔ ہے نا، سُہ آسہِ تٔمۍ اوٚنمُت۔ کینٛہہ تہِ ؤنِتھ۔ وٕنکیٚن چھِ اَسہِ چاہت بدلہِ چیٖزٕچ۔ یِم وَنان، ییٚتہِ ما لوگُکھ یہِ کَرُن؟ وۄنۍ تُہۍ پٔکِو فیصل صٲب برونٛٹھ، بہٕ گوٚو پَتہٕ۔ آ۔ ارینا بیکرس وٲتۍ أسۍ، مین سٹاپ کنی پورہ، باغاتی کنی پورہ۔ تہٕ آتھوار گژھِ ییٚتہِ چیلنج سٹارٹ، آتھوار چھُ اَسہِ ییٚتہِ چیلنج تھوٚومُت۔ ہے، گۄڈٕ وٕچھو وَلہ۔ سُہ کَتہِ چھُ؟ یہِ کیٛاہ أنٛدرٕ چھُنہ؟ أمِس تہِ چھِ زٕ بنومُت یہِ ڈِپارٹمنٹ سٹور۔ السلام علیکم شاہد صٲب۔ تُہۍ چھِو ٹھیٖک اَصٕل پٲٹھۍ؟ بس حظ، شُکُر خۄدایَس کُن۔ سون کیک گوٚوا کمپلیٖٹ؟ آ، کیک چھُ تُہُنٛد ریڈی۔ اچھا، تہٕ یِتھ کٔنۍ زَن آتھوار چھِ اَسہِ یور یُن، کشمیٖری فُڈ چیلنج چھِ اَسہِ چینل، تۄہہِ چھُو خبرٕے اَمِچ یوٗٹیوٗبَس پٮ۪ٹھ یا فیس بُک یا اِنسٹاہَس پٮ۪ٹھ۔ تہٕ آتھوار چھِ اَسہِ یور یُن 5 بجے پٮ۪ٹھٕے۔ اِنشاءاللہ، اِنشاءاللہ، آتھوارِ دۄہ کَرو پروگرام۔ آ۔ یِمَن تہِ پارٹِسِپیٹ آسہِ کَرُن، تِم ہٮ۪کَن یور یِتھ، ارینا بیکرس، مین بازار، کنی پورہ۔ کنی پورہ جناب۔ آ، یہِ چھِ اَسہِ پَنٕنۍ چینل حظ، کشمیٖری فُڈ چیلنج۔ اَتھ کٔرۍزیو subscribe. Do subscribe, do like, share, subscribe. کیٛازِ کہِ یہِ چھُ واریاہ اَصٕل چینل۔ ڈاکٹر صٲب، تُہۍ چھِو ٹھیٖک؟ یوٗتھ ہیٚکہِ نہٕ ڈرٛگ نِش ڈرٛگس کُن دوٗر باز گٔژھِتھ۔ سُہ چھُ پوٚز۔ تہٕ کیک چھُ اَسہِ ریڈی وٕنکیٚس؟ کیک چھُ ریڈی، اِنشاءاللہ۔ تۄہہِ ہاوو بہٕ وِو اکھ، ہاوو تۄہہِ بہٕ تھوڑا یُکُن۔ کیک ہا چھِ دَپان ہُتہِ۔ بیٚیہِ ڈاکٹر صٲب، تُہۍ چھِو ٹھیٖک اَصٕل پٲٹھۍ؟ یہِ چھُ اَسہِ تھوٚومُت آز کانٛہہ یہِ، کیٛاہ چھِ وَنان، ایچیٖومٮ۪نٛٹ اَکھ گوٚو اَسہِ کَمپٕلیٖٹ، مانٹایزیشَن۔ تہٕ وۄنۍ چھِ اَسہِ کیک ژَٹُن، یہِ کیک چھِ ریڈی ییٚتٮ۪تھ۔ یہِ گوٚو cake. Cake is ready. Kashmiri food challenge, ہا؟ Okay, done. یِتھ کٔنۍ زَن کیک چھِ اَسہِ ییٚکیٛاہ ready. Monetization on Kashmiri food challenge. توصیف صٲب چھُ یہِ پیک کران یہِ۔ واتُن چھُ اَسہِ چِل اینڈ گرِل۔ اَتھ چھا گنٛڈ ونٛڈ اَسہِ کَرُن شاہد صٲبا؟ شاہد صٲبا، چھا اَتھ گنٛڈ ونٛڈ کَرُن کینٛہہ؟ کر ژٕ اَتھ گنٛڈ ژٕ۔ أسۍ کھٮ۪مو ییٚتی یا؟ Hi friends, how are you? تٔتی ہا کھٮ۪مو۔ اَدٕ ٹھیٖک چھُ۔ وۄنۍ درٛاے أسۍ، ییٚتہِ درٛاے أسۍ تہٕ پہاڑ تُل اَسہِ، یُس اَسہِ تُلُن اوس۔ سُہ چھُ پٔتۍ کِنۍ ییٚکیٛاہ ڈَبَس منٛز۔ تہٕ ڈَبہٕ ہٮ۪کو نہٕ شو کٔرِتھ وۄنۍ کِہیٖنۍ۔ سُے کھوٚل أنٛدرٕ کَنی۔ پَتہٕ اَسہِ کَتہِ چھُ یوٗت تَوان؟ شو کَر اَسہِ أنٛدرٕ کَنی۔ تہٕ مین دَپان چھِنہ تٔتی کھٮ۪مو۔ مین سٹاپ وٲتۍ أسۍ وٕنکیٚس۔ مین سٹاپ وٲتۍ أسۍ وٕنکیٚس۔ تہٕ گژھُن چھُ اَسہِ Chill and Grill. Owner of Chill and Grill مالک جو یہاں بیٹھا ہوا ہے، ڈرائیو کر رہا ہے ابھی۔ اور پیچھے سے ہے توصیف احمد اور یامین صاحب اور فیضان صاحب، اونر فیصل۔ کشمیری فوڈ چیلنج کا مالک۔ جیسا کہ آپ بھی دیکھ ہی سکتے ہو نظارہ آگے کا۔ أسۍ تھٔکۍ واریاہ، واریاہ زیادٕ تھٔکۍ، واریاہ زیادٕ۔ أسۍ تھٔکۍ واریاہ، کیٛازِ کہِ أسۍ آے ٹریکِنٛگ پٮ۪ٹھ تہِ اَپٲری۔ یَتھ تہِ چھُ باسان واریاہ۔ یَتھ تہِ چھِ پہاڑ، یُس اَسہِ پہاڑ یُس اَسہِ تُلِتھ اوٚن نا، سُہ چھُ اوکے ہُتھ منٛز۔ اِنشاءاللہ گژھِ مایسَم برونٛٹھ چلہِ، تِم گژھن پہلگامَس منٛز۔ آ، اِنشاءاللہ پہلگام چھُ اَسہِ کھسُن۔ ٹوٗر چھُ اَسہِ پہلگام۔ تہٕ تَتہِ چھِ اَسہِ چیلنج جورا تھاوٕنۍ۔ تہٕ ریڈی روٗزِو تُہۍ سُہ واچ کرنہٕ خٲطرٕ۔ أزیُک ویٖڈیو بناونُک مقصد اوس یی کہِ سانہِ چینلہِ کشمیری فوڈ چیلنج پٮ۪ٹھ، یِتھ کٲٹھۍ زن کہِ مونٹایزیشن آن چھِ گژھان، ہر کُنہِ یوٗٹیوٗبرس خٲطرٕ چھِ یہِ بٔڑ ایچیٖومٮ۪نٛٹ آسان، تہٕ سُے ایچیٖومٮ۪نٛٹ مدِ نظر تھٲیِتھ کوٚر اَسہِ آز پارٹی اَتہِ نَس۔ پارٹی کیٛاہ کوٚر اَسہِ، کیک اکھ تھوٚو اَسہِ آرڈر کٔرِتھ راتھٕے، تہٕ سُہ چھُ اَسہِ آز کٹ کرُن۔ سُہ کرو أسۍ Chillen Grill restaurant at آری باغ۔ اوکے۔ فیصل صٲب دوٚپ، تَتھ چھِ حظ گردن یوت ژَٹٕنۍ کیکَس۔ قۄربٲنی کَرو حظ گۄڈٕنیتھٕے۔ چِلن گرِل وٲتۍ أسۍ آری باغ، نِیَر باے مین سٹاپ۔ کیٛاہ ترٛا؟ مےٚ سۭتۍ چھُ درٛامُت۔ تٔمِس وَنو پَنُن گرٕ۔ خۄش۔ Bye friends. Bye friends. چھا بنٛد یا؟ یہِ چیٖز۔ اوکے، شاباش۔ بسم اللہ۔ أسۍ وٲتۍ أسۍ چِلن گرِل، وٲتۍ أسۍ وٕنکیٚس۔ تہٕ کیٛاہ گوٚو یا؟ یامین صٲب، تُہۍ کیٛاہ چھِو وَنان؟ أسۍ حظ وَنو نہٕ کِہیٖنۍ، أسۍ چھِ وَنان، أسۍ چھِ تۄہے پیاران۔ اچھا، اچھا۔ تُہۍ یِیِو جلدی پَہمَتھ، أسۍ نِمو کیک ژٔٹِتھ۔ أسۍ نِمو کیک ژٔٹِتھ، تَتھ کَرو أسۍ کھَش، ہا؟ آ، ضروٗر۔ سُہیل صٲب، تُہۍ فرمٲیِو۔ جلدی پَہم ژٔٹِو۔ اچھا، اچھا، جلدی پَہم۔ اوکے۔ تاپھ چھُنہ؟ ہے، نہ سا، تاپھ۔ اچھا، تاپھ چھُنہٕ کینٛہہ۔ فیصل صٲب، کیٛاہ چھِو تُہۍ وَنان اَتھ مُتعلِق؟ کشمیری فوڈ چیلنج چھِ چینل، تُہۍ ہے، ژےٚ ووتُے دۄہ راتھ وَنان یی، بدل کینٛہہ وَن تہٕ۔ ژےٚ وٲتی زٕ رٮ۪تھ وَنان یارٕ کشمیری فوڈ چیلنج۔ زٕ رٮ۪تھ بوٗز مےٚ یی وَنان۔ بیٚیہِ کیٛاہ وَنو؟ أسۍ وَنو یی، بیٚیہِ کیٛاہ، أسۍ کیٛاہ ہٮ۪کو؟ اَمہِ بغٲر وَن ژٕ کینٛہہ تہِ۔ کٲشِر مُسافِر۔ أسۍ چھِ عوامس اَمہِ بغٲر وَنہٕ بہٕ، تُہۍ یِیِو، اگر وٕنکیٚس ہیٚکِو یِتھ، تُہۍ ہیٚکِو کیک ژَٹنَس منٛز حِصہٕ نِتھ۔ آ۔ جلدی مگر۔ جلدی۔ اَسہِ گٔے لگ بگ 2 گٲنٛٹہٕ پیاران۔ ہاو، تۄہہِ جہازَس منٛز یِیِو، تُہۍ ٹرینہِ منٛز یِیِو۔ اَسہِ گٔے لگ بگ 2 گٲنٛٹہٕ پیاران۔ لفظ تُہۍ ییٖتو کُنہِ منٛز۔ کُنہِ کِنۍ چھِ أسۍ لٔگۍ وۄنۍ ییٚتہِ تُجہِ بٕزنَس۔ ہے، أسۍ کیٛاہ حظ وَنو؟ أسۍ حظ چھِ ختم بھایی۔ أسۍ لٔگۍ ییٚتہِ تُجہِ بٕزنَس وۄنۍ۔ أسۍ آیے شوقَن کیک ژَٹنہِ۔ مٲلکَن دوٚپُن، تُہۍ بَنٲیِو تُجہِ۔ ژےٚ پَے یہِ کیٛاہ چھِ وَنان ارینا بیکرس؟ تَتھ آسہِ ناوٕے تی۔ ہیلو۔ بھائی۔ نہ، نہ۔ کیٛازِ؟ کیٛاہ کٲم؟ نہ، بابا، ییٚتہِ ٲرِف اکھ۔ کشمیری فوڈ چیلنج چھِ چینل، تُہۍ ہیٚکِو اِن فیوٗچرَس منٛز جُڑِتھ۔ اَتھ ہا چھِ محنت لٔجمٕژ یارٕ۔ کٲشُر مُسافِر وَنہِ کینٛہہ۔ السلام علیکم گایز۔ اوترٕ آسہِ فٔسٹٕکۍ دۄہ گٔے اَسہِ مونیٹایز یَلہٕ، تہٕ تَمے موٗجوٗب چھُ اَسہِ آز کیک تھوٚومُت سپیشل مونیٹایز موٗجوٗبٕے۔ فرمٲیِو تُہۍ۔ تُہۍ ہیٚکِو جُڑِتھ فیوٗچرَس منٛز، یِتھ کٔنۍ زَن مےٚ اوٚتام تہِ تھوڑا اِنٹرو کینٛہہ دیُت اَتھ بارَس منٛز۔ فیوٗچرَس منٛز تہِ ہیٚکِو تُہۍ جُڑِتھ، پاسٹٕکۍ ویٖڈیو تہِ ہیٚکِو تُہۍ وٕچھِتھ، کشمیٖری فُڈ چیلنج۔ تہٕ أسۍ چھِ ایٖٹِنٛگ کامپِٹِشَن ویٖڈیوز کھالان اَتھ پٮ۪ٹھ۔ تہٕ یُس پَتہٕ ٹیٖم کھڑا چھِ گژھان، گرُپ چھِ گژھان کھڑا، تَتھ منٛز یُس فٔسٹ وِنَر چھِ یِوان، تٔمِس چھِ أسۍ پرٛایز تہِ دِوان بطورِ کشمیٖری فُڈ چیلنج کہِ طرفہٕ۔ تہٕ یُس اَسہِ مُدعا تہٕ مقصد چھِ، سُہ چھُ یہِ کہِ مانٹایزیشن گٔے آن، تہٕ وۄنۍ لاگو أسۍ کیک ژَٹُن، سُہ ژَٹہِ فیضان صٲب پانَے، کیٛازِکہِ آنر چھِ یِہوٚے کشمیٖری فُڈ چیلنجَس۔ لایِو تھوٚو اَسہِ اَمہِ موٗجوٗب چالوٗ، یُس برٛدر وٕنکیٚس لایِو ہیٚکہِ وٕچھِتھ، کیٛازِکہِ یُس نہٕ وۄنۍ مِثال یہِ دوٗرِ پٮ۪ٹھ آسان چھِ، یِم فالو چھِ کٔرِتھ سٲنۍ پیجَس، تہٕ تِم ہٮ۪کَن نہٕ تَتہِ پٮ۪ٹھ یِتھ، تَمہِ موٗجوٗب گوٚو أسۍ تھوڑا۔ ؤنِو کیٛاہ، ؤنِو کیٛاہ، ؤنِو کیٛاہ، یارٕ؟ اَٹھ سا، اَٹھ سا۔ کھسان ژٕے گۄڈٕ۔ اَسہِ چھُ پھِرُن۔ دِیِو، دِیِو۔ رَٹِو، رَٹِو وۄنۍ۔ فرٛی آف کاسٹ چھِ یہِ گژھان، کانٛہہ پونٛسہٕ چھُنہٕ لگان، تُہۍ ہیٚکِو جویِن کٔرِتھ فرٛی آف کاسٹ تہٕ پرٛایز تہِ نِتھ، انعامات تہِ نِتھ۔ رَٹیا وَلاے، کھیٚیِو، کٔمِس کٔمِس چھُ کھیوٚن؟ آ، پَرے۔ وۄنۍ رَٹہٕ یاوٕ صٲب، رَٹھ کھیوٚو یاوٕ صٲب۔ کھسا ہے۔ وَلہٕ سا کھیٚیِو سا، کٔرِو سا یَتھ شِرکت، ہے۔